کٔشیٖرِ منٛز کوٚرُکھ اِنکار خلافت ابا بکر صدیقس۔ اتھ چھُس بہٕ گواہ، منبرِ رسولس پٮ۪ٹھ چھُس۔ اگر اپُز چھُس ونان، اللہ تعالیٰ سُنٛد قسم چھُ، أنٛدرۍ أنٛدرۍ نٮ۪صفہٕ جوان شیعتس کُن میلان۔ ختم نِمٕتۍ کٔرِتھ۔ سون اعتقاد مۄکلووُکھ، سون عقیدٕ مۄکلووُکھ۔ اتھ چھُ یتھ مجمس منٛز تہِ تِم نفر گواہ، یِم تِم موجود جوان ٲسۍ، یِم 10 محرم امام باڑس منٛز مرثی کرنہِ چھِ گژھان۔ اور أسۍ کیٛاہ چھِ دپان؟ اسہِ ژٔٹۍ پننی مسلمان۔ اسہِ ووٚن پننٮ۪نٕے، حالانکہ محنت کمن پٮ۪ٹھ ٲس کرٕنۍ اسہِ؟ غٲرن پٮ۪ٹھ۔ محنت ٲس اسہِ یِژھ کرٕنۍ۔ اللہ تعالیٰ سُنٛد قسم چھُ ہاوان، کٔشیٖرِ منٛز چھُ یِم حالات تہِ، یِم حالات تہِ، عنقریب گژھن تِم جوان نٔنۍ، یِمو کھُلم کھُلا انکار کوٚر پروردگارس۔ ایتھزمٕکۍ شکار۔ تِم چھِنہٕ مانٲنی۔ اَڑیو کوٚر تقدیٖرس انکار، اگر اَڑیو کوٚر وحی انکار، اَڑیو کوٚر خۄدا صٲبنِس آسنس انکار، اَڑیو کوٚر حضوٗرن ہٕنٛدِس نکاحس انکار۔ نعوذ باللہ، تہمت آیہِ لگاونہٕ رسول رحمتن، ییٚتہِ کٔشیٖرِ منٛز یِم حالات چھِ۔ مگر أسۍ مسلمان، أسۍ لٔگۍ پانہٕ ؤنۍ۔ حالانکہ سون صفت کیٛاہ اوس؟ اسہِ اوس قرآنن بیان کوٚرمُت، محمد رسول اللہ والذین معہ اشداء علی الکفار رحماء۔ أسۍ ٲسۍ پانہٕ ؤنۍ ماے تہٕ محبت سان روزان، اتحاد و اتفاق سان روزان۔ میانیو دوستو، ییٚلہِ گٲڑۍ چھِنہ ڈٕلہٕ گژھان، ییٚلہِ حظ گٲڑۍ ڈٕلہٕ گژھان، گٲڑۍ گٔے ڈٕلہٕ، میٲنۍ گٲڑۍ، مثال، اللہ تعالیٰ بچٲیِن، یہِ پھسے ربہِ منٛز۔ وۄنۍ زن آو امہِ وِزِ اورٕ اہلِ حدیث بوے مےٚ، بہٕ دپہٕ نا تٔمِس یتہِ دکرس، تمہِ وِزِ چھِ أسۍ مدد منٛگان، مقبر تہِ چھُ اسہِ کُنُے، مقبر تہِ، یہِ ما تھوٚو، یہِ گوٚو اہلِ حدیث مقبر، یہِ گوٚو جماعت سن مقبر تہِ، خاندر تہِ پانہٕ ؤنۍ کُنی، لین دین تہِ کران، دُکانس پٮ۪ٹھ تہِ اکھ أکۍ سُنٛد یِوان، سال ییٚلہِ آسان اکھ أکِس دعوت تہِ کران، مگر لڑٲے کتہِ؟ ییٚتٮ۪تھ علامہ اقبال اوس ونان، ایک ہی صف میں کھڑے ہیں محمود و ایاز، نہ کوئی بندہ رہا نہ کوئی بندہ نواز۔ مگر اسہِ ژوٚٹ پنُن پان مسجد سۭتی، اللہ تعالیٰ سُنٛد قسم، سٲنۍ جوان گٔے مرتد۔ تُہۍ یِیِو واپس اللہ تعالیٰ ہس کُن، تُہۍ یِیِو واپس رسول خدا صلی اللہ علیہ وسلمس کُن، تُہۍ یِیِو واپس قرآنس کُن، تُہۍ یِیِو واپس شریعتس کُنتھ۔ ییٚلہِ تُہۍ یِمن ژورن چیٖزن تھپھ کٔرِو، اللہ تعالیٰ ہایہِ واپس انشاءاللہ کٔشیٖرِ بہار۔ سون عزت یی واپس، سون وقار یی واپس، سون دیٖن یی واپس، سون اتحاد و اتفاق یی واپس۔ مگر شرط چھُ یہِ، ییٚلہِ أسۍ پانہٕ ؤنۍ ماے تہٕ محبت کرو، اتحاد و اتفاق سان روزو۔ پننٮ۪ن علماہن سۭتۍ تھٲیِو رٲبطہٕ، پننٮ۪ن اکابریٖنن سۭتۍ تھٲیِو رٲبطہٕ، پننٮ۪ن زِٹھٮ۪ن سۭتۍ تھٲیِو رٲبطہٕ۔ ساروی کھۄتہٕ بوٚڑ یۄس ذٔریعہٕ چھُ بچنُک، سُہ چھُ اکھ کہِ علماہن پرٛژھِو۔ کمن حظ؟ یہِ چھُنہ قرآن ونان، "فاسألوا اہل الذکر ان کنتم لا تعلمون۔" مسلمانو، اگر نہٕ تۄہہِ پتہ ٲسِو، تیٚلہِ کیٛاہ کٔرِو؟ تیٚلہِ ٲسِو تِمن پرٛژھان یِم زانن وٲلۍ، زانن والٮ۪ن۔ وۄنۍ زن آو سوال، گوٚو زانن وٲلِس نِش، مولوی صٲب، لڑایہِ گٔژھ نہٕ کرنہِ، جھگڑٕ گٔژھۍ نہٕ کرنہِ، نہ گٔژھ لیٚکہٕ کڑنہِ۔ مسلمان چھُنہٕ لڑایہِ گوٚڑ آسان۔ لیس المؤمن بالطعان ولا اللعان ولا الفاحش ولا البذیء۔ یہِ کوٚر حضوٗرو بیان۔ مسلمان نہ چھُ لیٚکہٕ واتُل، نہ چھُ لڑایہِ گوٚڑ، نہ چھُ طعنہٕ دِنہٕ وول، نہ چھُ پامہٕ دِنہٕ وول، نہ چھُ لعن طعن کرن وول، بلکہِ مسلمان چھُ پانہٕ ؤنۍ اتحاد و اتفاق سان روزان۔ معاملہٕ گوٚو ہیٚکہِ گٔژھِتھ، مٲلِس گوٚبرس چھُ گژھان، بٲے بارنٮ۪ن گژھِ، پیٚترن گژھِ، یِتھے پٲٹھۍ ہیٚکہِ مولوی صٲبن پانہٕ ؤنۍ گٔژھِتھ، مُقتدین پانہٕ ؤنۍ گٔژھِتھ۔ یہِ چھُ حل کمن نِش کرُن؟ علم۔ دوٚپُس، بایا، مےٚ نہ چھَنہٕ تیٖژاہ پتہ کِہیٖنۍ، وَلہٕ اَسہِ چھِ ییٚتٮ۪تھ نزدیٖکی دارالعلوم، تَتہِ چھُ فلٲنۍ مولوی صٲب، وَلہٕ ژٕ تہِ یہِ، بہٕ تہِ یہِ، لڑٲے چھَنہٕ کَرٕنۍ، جھگڑٕ چھُنہٕ کَرٕنۍ، یہِ ژٕ مےٚ چھُکھ وَنان، تٔتھی برونٛہہ کَنہِ وَن، اگر نہٕ میٲنِس مولویَس جواب درٛاو، بہٕ روزٕ ژےٚ سۭتۍ۔ حل وۄنۍ ما چھُ، یہِ ما چھُ سَکھ؟ مگر أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ گژھان پریشان۔ اَکوے حل دیُت قرآنن، اگر نہٕ پانس پتہ آسیو، تیٚلہِ کوٚت گٔژھِو؟ زانن والٮ۪ن نِش۔ امہِ سۭتۍ کیٛاہ گژھِ؟ تُہُنٛد اعتقاد تہِ بچہِ، تُہُنٛد ایمان تہِ بچہِ، تُہُنٛد دیٖن تہِ بچہِ، تُہُنٛد شریعت تہِ بچہِ۔ مگر شرط چھُ یہِ، أسۍ گژھِ وقتہٕ کٮ۪ن علماہن سۭتۍ رٲبطہٕ۔ یِم کرو حظ انشاءاللہ کٲم۔ مےٚ چھُ دوٗر واتُن، یِمن چھِ نماز، کٔژ حظ ٲسوٕ تۄہہِ نماز؟ ساڑٕ، تیوٗت ہٮ۪کہٕ نہٕ بہٕ، کیٛازِ مےٚ چھُ واریاہ، آز چھُ حالات تہِ اورٕ خراب۔ تہٕ دعا کرو انشاءاللہ مختصر پننِس وقتس پٮ۪ٹھ پرو نماز۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ دِیِو ترٛیش دام۔ دعا کرو، تمہِ پتہٕ کرو تِم۔ الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين۔